اکھ سوال یُس زن واریاہو زیادٕ جوانو واریاہ لٹہِ اسہِ سوٗز، سُہ چھُ یہِ کہِ اگر امام حسن تہٕ معاویہس درمیان صلح گوٚو، آیا اتھ صلحس درمیان کرہا امام حسن علیہ السلامن معاویہ سٕنٛز بیعت تہِ کِنہٕ نہ؟ یتھ درسس منٛز دِمو اتھ چیٖزس پٮ۪ٹھ اکھ لۄکٕٹ مۄکٕٹ روشنی۔ افغان یو حسین، افغان یو حسین۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یتھ درسس منٛز اتھ صلح حسنس متعلق کینٛہہ چیٖز، یتھ منٛز اسہِ زیادٕ پہم شبہات چھِ وۄتھان، یتھ منٛز اسہِ واریاہ زیادٕ ونان چھِ، "ہے، أمۍ ہسا کٔر أمۍ سٕنٛز بیعت، أمۍ ہسا کٔر أمۍ سٕنٛز بیعت، یہِ آو أمِس تل، أمۍ لٲج أمِس پٮ۪ٹھ تہِ حکوٗمت کرٕنۍ۔" نہ، یہِ چھُ سراسر غلط چیٖز، غلط کانسیپٹ چھُ اسہِ نِش۔ اگر نہٕ امام حسن علیہ السلامن بیعت کٔر کِہیٖنۍ، تیٚلہِ کیٛاہ کوٚرُن؟ گۄڈٕنٮ۪تھ چھِ اَسہِ اَکھ چیٖز زانٕنۍ ضروٗری، صلح کیٛاہ گوٚو؟ صلحُک مطلب گوٚو، یُس ہسا جنگ چھُ، اَمہِ نِش پتھ روزُن۔ صلحُک مطلب گوٚو، یۄس یہِ حکوٗمت چھِ، یہِ بیٚیِس حوالہٕ کرٕنۍ۔ صلحُک مطلب گوٚو، خلافت نِش پتھ روزُن۔ اگر معاویہس تہٕ حضرت امام حسن علیہ السلامس درمیان جنگ اوس چلان، اتھ جنگس منٛز آو وۄنۍ بدل اکھ رُخ۔ یِمو دوٚپ، "أسۍ کرو صلح۔" امام حسن تہٕ معاویہس درمیان یُتھُے صلح گوٚو، اتھ منٛز چھِ امام حسن علیہ السلام پنٕنۍ حکوٗمت معاویہس حوالہٕ کران، امہِ پتن پتھ نیران۔ اگر حضرت امام حسن علیہ السلام معاویہ سٕنٛز بیعت کرِ ہے، یی ہے أمۍ سٕنٛدِس حکوٗمتس منٛز، اتنسن رٹہِ ہے یہِ أمۍ سُنٛد اکھ کار، اتنسن رٹہِ ہے یہِ أمۍ سُنٛد اکھ فرمان، اتنسن روزِ ہے یہِ أمۍ سٕنٛدِس حُکمس تحت کُنہِ جایہِ کانٛہہ کٲم ادا کران۔ مگر روٗد نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛاہ حض اوس کران امام حسن علیہ السلام؟ سُہ اوس پنُن امامتُک فریضہٕ انجام دِوان۔ خلافت کٔرٕن حوالہٕ معاویہس، امامتُک فریضہٕ اوس پانہٕ انجام دِوان۔ یِم چھِ دُشوَے جُدا چیٖز، اکھ چھِ خلافت، بیٛاکھ چھِ امامت۔ خلافت کٔرٕن معاویہس حوالہٕ، امامت اوس پانہٕ انجام دِوان۔ گوٚو، اتھ منٛز آو نہٕ یہِ معاویہ سٕنٛدِس زدس منٛز کِہیٖنۍ، اتھ منٛز آو نہٕ یہِ معاویہس تل أمۍ سٕنٛز حکوٗمت قبوٗل کرنہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ أمۍ دِژ أمِس حکوٗمت، دوٚپنس، "رٹ سا یہِ، کر ژٕ، مگر کینٛژھو شرطو۔" امام حسن علیہ السلام چھِ أمِس اکھ صلح نامہٕ لیکھِتھ دِوان، یتھ منٛز أمِس گۄڈٕنِچ کتھ چھِ ونان کہِ معاویہ کرِ حکوٗمت تِتھے کٔنٮ۪تھ، یِتھ کٔنۍ قرآنن ووٚنمُت چھُ، سُنتن ووٚنمُت، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو ووٚنمُت چھُ۔ دوٚیِم چیٖز، معاویہ سٕنٛدِ مرنہٕ پتن واتہِ یہِ حکوٗمت امام حسن علیہ السلامس، نتہٕ اگر امام حسن علیہ السلامس سۭتۍ کینٛہہ اوس گوٚمُت، یہِ واتہِ أمۍ سٕنٛدِس بٲیِس امام حسین علیہ السلامس۔ ترٛیٚیِم چیٖز، یُس اتھ زمانس منٛز مولا امیر المؤمنین علیہ السلامس پٮ۪ٹھ العیاذ باللہ، العیاذ باللہ لعن طعن کرنہٕ اوس یِوان، یہِ گژھِ گژھُن بنٛد۔ ژوٗرِم چیٖز، بیت المال کوٗفس منٛز یُس کینٛژھا مال امام حسن علیہ السلامن جمع کوٚرمُت چھُ، اتھ پٮ۪ٹھ چھُ امام حسن سُنٛد حق کہِ یہِ کس کس تامتھ واتنایہِ، امیُک مصرف کرِ امام حسن علیہ السلام۔ بیٛاکھ اکھ چیٖز، تمام لُکھ یِم عراقس منٛز، شامس منٛز، حجازس منٛز، ییٚتس تہِ روزان چھِ، تِم ییٚمہِ ذاتہِ ہٕنٛز تہِ، ییٚمہِ کوالٹی ہٕنٛدۍ تہِ، ییٚمہِ شہرٕکۍ تہِ آسن، یُس رنٛگا تِمن آسہِ پوٚستس، تِمن سۭتۍ گژھِ اصل رویہِ اختیار کرُن۔ یعنی کانٛہہ گژھِ نہٕ لۄکُٹ بوٚڑ یُن سمجھن کِہیٖنۍ تہِ نہٕ، کانٛہہ گژھِ نہٕ غلام یا اعلیٰ یُن سمجھن کِہیٖنۍ تہِ نہٕ۔ بیٛاکھ اکھ چیٖز، یتھ جایہِ تہِ شیعان امیر المؤمنین علیہ السلام آسن، تِم گژھن نہٕ زدس منٛز یِنۍ کِہیٖنۍ، تِمن پٮ۪ٹھ گژھِ نہٕ ظُلم گژھُن کِہیٖنۍ تہِ نہٕ۔ تہٕ بیٛاکھ اکھ چیٖز، اہل بیت اطہار علیہ السلامن پٮ۪ٹھ تہِ گژھِ نہٕ ظُلم گژھُن کِہیٖنۍ تہِ نہٕ۔ یِم تہِ گژھن امانس منٛز روزٕنۍ، یِمن پٮ۪ٹھ تہِ گژھِ نہٕ کانٛہہ آنچ واتُن کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ صلح نامہٕ امام حسن علیہ السلام لیکھِتھ دِوان کہِ یِمن چیٖزن پٮ۪ٹھ گژھِ عمل کرٕنۍ۔ اگر اکھ شخص بیٚیہِ سٕنٛدِس بیعتس منٛز آو، آیا ووٚتھمُت چھا کہِ یہِ بیعت کرن وول ونہِ تٔمِس، ییٚمۍ سٕنٛز یہِ بیعت کرِ، تٔمِس ونہِ، "ژےٚ چھِ یِمن چیٖزن پٮ۪ٹھ کرُن عمل"؟ نہ، اصلاً چھُنہٕ یہِ چیٖزٕے ووٚتھمُت کُنہِ کینٛہہ کہِ یہِ شخص ونہِ أمِس تھٔدِس شخصس کہِ ژٕ کر یِمن چیٖزن پٮ۪ٹھ عمل۔ نہ، بلکہِ یہِ چھُ أکِس سردار سُنٛد حق آسان، یہِ چھُ أکِس قوم کِس رہبر سُنٛد طاقت آسان کہِ سُہ وَنہِ بیٚیِس أکِس شخصس کہِ ژےٚ چھِ یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ، ادٕ کرے ژےٚ بہٕ یہِ حکوٗمت حوالہٕ۔ اگرچہِ یِمن پٮ۪ٹھ پتہٕ عمل گٔے نہٕ کِہیٖنۍ، تتھ کُن چھِنہٕ اَسہِ کام کِہیٖنۍ تہِ نہٕ، تتھ سۭتۍ چھِنہٕ اَسہِ کار کٕہٕنۍ تہِ نہٕ۔ تہٕ یہِ چیٖز آو اَمہِ موٗجوٗب انجام دِنہٕ تاکہِ دیٖنِ اسلام روزِ محفوٗظ، شیعانِ امیر المومنین روزن محفوٗظ، مُسلمان روزن محفوٗظ۔ اَمہِ موٗجوٗب کوٚر امام حسن علیہ السلامن یہِ چیٖز۔ تہٕ بیٛاکھ اکھ بٔڑ دٔلیٖل، ییٚمہِ سۭتۍ اَسہِ فِکرِ تران چھُ کہِ امام حسن علیہ السلامن کوٚر نہٕ معاویہ سٕنٛز بیعت کِہیٖنۍ تہِ نہٕ، سُہ چھُ یَتھ جایہِ اَسہِ فِکرِ تران کہِ ییٚلہِ معاویہن أمِس خط اکھ سوزے کہِ ژےٚ چھے فلٲنۍ کٲم انجام دِنۍ، امام حسن علیہ السلام چھِ أمِس واپس اتھ خطس منٛز جواب سوزان کہِ مےٚ چھے ژےٚ حکوٗمت حوالہٕ کٔرمٕژ، نہ کہِ بہٕ چھُس چٲنۍ کٲم کرنہٕ خٲطرٕ روٗدمُت، نہ کہِ بہٕ چھُس چٲنۍ بیعت منٛز آمُت، نہ کہِ بہٕ چھُس چٲنۍ بیعت کران تہٕ بہٕ دِمہٕ چون حُکم انجام۔ نہ، اصلاً بہٕ ہٮ۪کہٕ نہٕ چون حُکم انجام دِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو، اتنس چھِ اَسہِ فِکرِ تران کہِ امام حسن علیہ السلام چھِ پانہٕ خۄد امام۔ تٔمۍ کٔر خلافت أمِس حوالہٕ، مگر امامت ٲس پانس نِش۔ تٔمۍ کٔر خلافت أمِس حوالہٕ، مگر أمۍ سٕنٛدِس بیعتس منٛز آو نہٕ کِہیٖنۍ۔ اصلاً وجوٗدسٕے چھُنہٕ آمُت کہِ اکھ امام کرِ أکِس عام شخصہٕ سٕنٛز بیعت۔ کجا حضرت امام حسن علیہ السلام، کجا معاویہ؟ اگرچہ وۄنۍ أمِس وَنان تہِ یہِ چھُ صحابی رسول، مگر یہِ چھُ فرزند رسول، اصلاً ووٚژمُتُے چھُنہٕ کہِ اکھ فرزند رسول کرِ بیعت۔ یعنی پرٛٮ۪تھ أکِس عام اِنسانَس تہِ تَرَن یِم چیٖز سمجھ، پرٛٮ۪تھ اکھ عام اِنسان تہِ ہیٚکہِ یِمَن چیٖزَن جواب دِتھ تہٕ یِمَن چیٖزَن پٮ۪ٹھ غور و فکر کٔرِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔